وٕچھ عٲلِم کِتھ کٔنۍ نیران گرن منٛز، وٕچھ عٲلِم کِتھ کٔنۍ اُبران سانٮ۪ن گرن منٛز۔ یِہوٚے چھُ بُنیاد نکاح۔ مُبارک اوس دٲن باغس رٲچھ آسان، مٔزوٗرۍ کران۔ دۄہا بنیو یِہوٚے مُبارک، أمِس چھُ دٲنہٕ باغُک مٲلِک یِوان۔ ہے مُبارک، پٔژھۍ آے، مہمان آے، اَن دٲن زٕ ترٛےٚ وٲلِتھ، کھیاوُکھ مہمان، کر مہمان نوٲزی۔ مُبارک کھوٚت جل جل کُلِس، أمۍ وول دٲن، دٲن درٛاو، یہِ اوس کھٹا، یہِ اوس نہٕ برابر پپیومُت۔ دوٚپنَس، بدل اَن۔ مُبارک کھوٚت بیٚیہِ کُلِس، وولُن دٲن، یہِ درٛاو کھٹا، یہِ درٛاو ژوٚک۔ فرموس، نہ، بیٚیہِ کھس۔ أمۍ وول بیٚیہِ، یہِ درٛاو کھٹا، یہِ درٛاو ژوٚک۔ دٲنہٕ باغُک مٲلِک چھُس وَنان، ہے، ییٖتیٛاہ تہٕ تیٖتیٛاہ ؤری، ییٖتیٛاہ تہٕ تیٖتیٛاہ رٮ۪تھ گٔیی میٛٲنِس یَتھ باغس ژےٚ رٲچھدٔری کران، ژےٚ چھُے نہٕ وُنہِ تہِ پتہ کُس دٲن چھُ مۄدُر تہٕ کُس دٲن چھُ ٹیوٚٹھ؟ مُبارک رحمت اللہ علیہ چھُ جواب دِوان، ہے میانہِ مالِک، ہے ییٚمہِ باغہٕ کہِ مٲلِک، مےٚ کَتہِ چھُ یوٗتاہ طاقت؟ بہٕ کَتہِ چھُس یوٗتاہ حقدار؟ بہٕ چھُس مٔزوٗر، بہٕ چھُسے قسم کھٮ۪وان، مےٚ چھِ رۄبہٕ سٕنٛز أدری، وُنیُک تام نہٕ مےٚ چانہِ باغہٕ منٛز اکھ دٲن تہِ چھُ کھیوٚمُت۔ مُتٲثِر گوٚو دٲنہٕ باغُک مٲلِک، زبردست مُتٲثِر۔ کینٛہہ دۄہ چھُ گُزران۔ اے مُبارک، مےٚ چھُے کورِ کرُن نکاح، مےٚ دِکھ نا مشور؟ دوٚپنَس، اے میانہِ مٲلِک، بہٕ مٔزوٗر تہٕ مےٚ سۭتۍ کیٛاہ مشور؟ دوٚپنَس، ژٕ چھُکھ نا دیٖندار؟ ہاے ہاے، ژٕ چھُکھ نا امانت دار؟ مےٚ دِ مشورہ۔ دوٚپنَس، میون مشورٕ بوزکھٕ؟ یہوٗدٮ۪ن ییٚلہِ خانٛدر آسان کرُن، نصرانٮ۪ن ییٚلہِ خانٛدر آسان کرُن، تِم وٕچھان مال کوتاہ میلہِ، تِم وٕچھان حُسن کوتاہ، تِم وٕچھان خوٗبصوٗرتی کوتاہ۔ ییٚلہِ مُسلمانس آسہِ نکاح کرُن، تِم چھِ وٕچھان دیٖن کوتاہ۔ مٲلِک چھُس وَنان، مُبارک، مےٚ نَے ژےٚ ہیوٗ دیٖندارٕے وٕچھمُت، کر میانہِ کورِ سۭتۍ نکاح۔ پننہِ کورِ سۭتۍ چھُس نکاح کران یہِ صاحب، اور أمۍ سٕے کورِ سۭتۍ نکاح کرنہٕ پتہٕ امہِ باغُک مٲلِک بنان مُبارک۔ یِمنٕے دۄن بٲژن نِش زاو حضرت عبداللہ ابن مُبارک رحمت اللہ۔ عٲلِم کتہِ یِوان؟ یہ بنیاد ہے، یہ بنیاد ہے، یہ بنیاد ہے مسلمان۔ ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولقد أرسلنا رسلا من قبلك وجعلنا لهم أزواجا وذرية. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المؤمنين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دِل چھُم سٮ۪ٹھاہ بے تاب، وٕچھِ ہا بہٕ رویے جناب۔ دِل چھُم سٮ۪ٹھاہ بے تاب، وٕچھِ ہا بہٕ رویے جناب۔ ژَلہِ ہم جِگرس حباب، وٕچھِ ہا بہٕ رویے جناب۔ ژَلہِ ہم جِگرس حباب، وٕچھِ ہا بہٕ رویے جناب۔ آوارٕ کوٚرنس بہٕ نفسن، رات دۄہ چھُس منٛز فِکرن۔ آوارٕ کوٚرنس بہٕ نفسن، رات دۄہ چھُس منٛز فِکرن۔ ژلنم سٲری عذاب، وٕچھِ ہا بہٕ رویے جناب۔ ژلنم سٲری عذاب، وٕچھِ ہا بہٕ رویے جناب۔ دِل چھُم سٮ۪ٹھاہ بے تاب، وٕچھِ ہا بہٕ رویے جناب۔ تمام تعریف، حمد و ثنا، بزرگی برتری خالقِ کائناتس کُن، ییٚمۍ خالقِ کائناتن أسۍ یتھ مسجد پاکس منٛز کٔرۍ جمع، أکِس عظیم مجلس منٛز، یتھ مجلس ناو پیوٚو نکاحٕچ مجلس۔ سون یہِ جمع گژھُن، یہِ تھٲیِن قبول پروردگار۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ چونکہ نکاحٕچ چھِ مجلس، تۄہہِ منٛز چھِ واریاہ تِم یِمو نکاح آسہِ کوٚرمُت، اور تۄہہِ منٛز چھِ واریاہ تِم تہِ یِمن یِنہٕ وٲلِس وقتس منٛز آسہِ کرُن انشاءاللہ۔ أسۍ کرو گۄڈٕ سوال تۄہہِ سارنٕے۔ بہٕ چھُس پرٛٮ۪تھ کُنہِ خطبہ نکاحس منٛز سوال کران۔ خطبہ نکاح بیان کرنہٕ برونٛہہ کرو سوال، أسۍ مسلمان کیازِ چھِ نکاح کران؟ زورٕ پہمتھ دِیِو جواب۔ شاباش، رُت جواب۔ دَپان، یہِ ہسا چھُ سُنت، بالکل سُنت۔ أسۍ چھِ اَوٕ موٗجوٗب نکاح کران، کیازِ؟ یہِ کیٛاہ؟ سُنت۔ بیٛاکھ کانٛہہ جوابا؟ ہاں۔ اَمہِ سۭتۍ چھُ بُرٲیو نِش بچان۔ بے شک، رُت جواب۔ بیٛاکھ کانٛہہ جوابا؟ اَمہِ سۭتۍ چھُ نصف ایمان مُکمل گژھان۔ بے شک، رُت جواب۔ شاباش۔ نسل سٲنۍ چھُ محفوٗظ گژھان۔ بے شک، رُت جواب۔ اُمت مسلمہٕچ آبٲدی چھِ بڑان۔ بے شک، واریاہ اصل، رُت جواب۔ بیٚیہِ کانٛہہ جوابا؟ تۄہہِ ساروی دِتۍ واریاہ رٕتۍ جواب، مگر یِم جواب أسۍ وَنو، یِم چھِ نکاحٕکۍ اہداف، یِم چھِ نکاحٕکۍ مقاصد۔ اگر کٲنٛسہِ کرو سوال، أسۍ کیازِ نماز پران؟ أسۍ کیازِ زکوٰۃ دِوان؟ أسۍ کیازِ حج کران؟ یہِ تِمن چھُ جواب، تی چھُ یتھ نکاحس تہِ جواب۔ أسۍ چھِ اَوٕ موٗجوٗب یہِ کران، اَمیُک حُکم چھُ دیُتمُت ذات ذوالجلال حضرت اللہ۔ چھُ رۄبن کوٚرمُت بیان، "وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ"، یِم تۄہہِ منٛز انہری چھِ، مرد، مومن، مستورات، یِمن کر حض نکاح یا رسول اللہ صلی اللہ علیہ وسلم۔ چھُ اَسہِ رۄبن کوٚرمُت حُکم۔ باقین مذاہبن منٛز چھُ یہِ کلچرُک حصہٕ، خاندر۔ باقین مذاہبن منٛز، باقین ادیانن منٛز چھُ یہِ کلچرُک حصہٕ، تِم چھِ عادتاً کران یہِ کٲم۔ مگر أسۍ کیازِ کران؟ اَسہِ چھُ یہِ دیٖن۔ أسۍ کیازِ کران؟ اَسہِ چھُ حُکم کوٚرمُت ذات ذوالجلال حضرت اللہ۔ رۄب کران بیان، "وَلَقَدْ أَرْسَلْنَا رُسُلًا مِنْ قَبْلِكَ"، یِم حض ژےٚ برونٛہہ تہِ رسوٗل چھِ آمٕتۍ علیہم الصلوٰۃ والسلام، تِمو تہِ ٲسی نکاح کٔرمٕتۍ، تِمن تہِ ٲسی اولاد یا رسول اللہ صلی اللہ علیہ وسلم۔ مثلاً، سلیمان علیہ الصلوٰۃ والسلامن ٲسۍ کٔرمٕتۍ ستھ نکاح۔ داؤد علیہ الصلوٰۃ والسلامن ٲسۍ کٔرمٕتۍ 10 نکاح۔ موسیٰ علیہ الصلوٰۃ والسلامن ٲسۍ کٔرمٕتۍ کٔژ نکاح؟ زٕ نکاح۔ نبی علیہ الصلوٰۃ والسلامو کوٚر بیان، فرمووُکھ، "أربع من سنن المرسلين"، ژور چیٖز چھِ مرسلن ہٕنٛدۍ سنت روٗدمٕتۍ۔ کٔژ چیٖز؟ تھٲیزیو یاد۔ یعنی ژور چیٖز چھِ پرٛٮ۪تھ کٲنٛسہِ رسوٗل سٕنٛدۍ سنت روٗدمٕتۍ۔ شاباش۔ نمبر 1، تمام رسوٗل ٲسۍ مسواک پسند کران۔ گوٚو، یُس مسواک کرِ، یہِ چھُنہٕ صرف أکِس رسوٗل سٕنٛدِس سنتس پٮ۪ٹھ عمل کران کینٛہہ، یہِ چھُ رسوٗلن ہٕنٛدِس سنتس پٮ۪ٹھ عمل کران۔ نمبر 1، مسواک۔ نمبر 2، حیا۔ سٲری ٲسۍ حیا دار۔ نمبر 3، سٲری ٲسۍ عطر پسند کران۔ نمبر 4، سٲری ٲسۍ نکاح کرن وٲلۍ۔ گوٚو، یُس یتھ چیٖزس پٮ۪ٹھ عمل کرِ، کتھ پٮ۪ٹھ؟ یتھ سنتس پٮ۪ٹھ عمل کرِ، یہِ کیٛاہ چھُ کران؟ یہِ چھُ پیغمبرن ہٕنٛدِس سنتس پٮ۪ٹھ عمل کران۔ خطبہ نکاح ٲسۍ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ٲسۍ آیت تلاوت کران، "يا أيها الذين آمنوا اتقوا الله حق تقاته"۔ ییٚمِس بٲیِس کیٛاہ چھُ آز؟ نکاح۔ یہِ کیٛاہ چھِ؟ شٲدۍ چھَنہ؟ خوشی چھَنہ؟ غم تہِ چھُ امتحان، خوشی تہِ چھُ امتحان۔ غم تہِ چھُ آزمٲیش، خوشی تہِ چھُ آزمٲیش۔ وٕچھِو، یہِ آیت کیٛازِ ٲسۍ تلاوت کران رسول کریم صلی اللہ علیہ وسلم؟ یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ، کھوٗژۍ زِ از تہِ پروردگارس۔ یِنہٕ آز مٔشِتھ کرِ ہن، یِنہٕ آز پۄپھ تہِ گژھِ رٲضۍ، ماس تہِ، أسۍ چھِنہ رٲضۍ کران، روشُن گوٚژھ نہٕ کانٛہہ۔ خانٛدرن پٮ۪ٹھ چھِ واریاہ أسۍ روشان، چھِنہ؟ رشتہٕ دار حظ۔ اکھ دپان، ہے، مےٚ ووت نہٕ جوٗسٕے۔ بیٛاکھ دپان، ہے، مےٚ ترٛووُکھ نہٕ دستارخان۔ بیٛاکھ دپان، ہے، مےٚ کوٚرُکھ نہٕ ویلکمٕے۔ ہے، مےٚ کُن پرٛژھکھٕے نہٕ، مےٚ کُن وٕچھکھٕے نہٕ۔ مےٚ ٲسٕکھ ژوٚٹ تھٲومٕژ کۄس تام۔ روشان چھِ سٲری۔ أسۍ چھِ کوٗشِش کران سٲری گژھن رٲضۍ گژھٕنۍ۔ مگر رۄب چھِ بیان کران امہِ دۄہ، اتقوا اللہ، کھوٗژِو زِ کٔمِس؟ کوتاہ؟ حق تقاتہ۔ یوٗتاہ تس کھوژنُک حق۔ کھوژُن کوٗتاہ؟ یوٗتاہ تس کھوژنُک۔ أسۍ چھا کھوژان تیوٗتاہ؟ کھوژان چھا حظ؟ امیُک جواب تہِ دیُت رۄبن پانے۔ دوٚپُن، وما قدروا اللہ حق قدرہ۔ ہے لُکن، نہ تٔجۍ تِژھ قدر کرٕنۍ پروردگارس، یِژھ یِمن پزِ ہا کرٕنۍ۔ یعنی اسہِ توٚگ نہٕ رۄب سُنٛد حق نکھٕ والُن، نہیں، ہمیں نہیں آیا۔ اسہِ چھُنہٕ توٚگمُت۔ کھوژُن پروردگارس، کھوژُن کتھ معاملس منٛز؟ سوالہ گژھِ پگاہ۔ کھوژُن کتھ معاملس منٛز؟ یہِ احساس گژھُن مالس متعلق سوال۔ کھوژُن کتھ متعلق؟ یتھ معاملس منٛز صحتس متعلق گژھِ سوال۔ کھوژُن کتھ متعلق؟ فرصتس متعلق گژھِ سوال۔ کھوژُن کتھ متعلق؟ عباداتن متعلق گژھِ سوال۔ کھوژُن کیازِ؟ معاملاتن متعلق گژھِ سوال۔ کیٛاہ جواب دِمو در دربارِ حضرت اللہ جل شانہ؟ تُہۍ تھٲیزیو دھیان مےٚ کُن، کیمراہَس کُن وٕچھزیو نہٕ زیادٕ کینٛہہ، مے کُن وٕچھزیو۔ کیٛازِ بہٕ چھُس ییٚتٮ۪ن بیان کران قال اللہ قال رسول صلی اللہ علیہ وسلم۔ وٕچھ، کھوژُن کَتھ چھِ وَنان؟ صحیح مسلمٕچ روایت۔ آے زٕ شخص بنی اسرائیلس منٛز، کتہِ؟ وٕچھ، تِم کۭتیاہ ٲسۍ کھوژان پروردگارس۔ اتقوا اللہ، اے کھوژو مسلمان، أسۍ حظ چھِ اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح مسلمٕچ روایت۔ آے زٕ صاحب، یِمو زٔمیٖنُک کوٚر سودا، کٕنن وٲلۍ کُن، مٔلۍ ہٮ۪نہٕ وٲلۍ، تٔمۍ ہیوٚت مٔلۍ۔ یُس مٔلۍ چھُ ہٮ۪وان، سُہ چھُ زٔمیٖنَس کاشتکٲری کران، سُہ چھُ زٔمیٖنَس آلہٕ لاگان، زٔمیٖنَس کاشتکٲری کران کران، اَتھ زٔمیٖنَس پھل وَوان وَوان، یہِ زٔمیٖن کھنان کھنان درٛاو سۄنُک اکھ مٹکا، خزانہ۔ صحیح مسلمس منٛز روایت، یہِ چھُ بیان کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوٗتاہ خۄش گوٚژھ گژھُن، سۄنہٕ مٹکہٕ سوٗز پروردگار۔ اَمے ساتہٕ چھُ یہِ سۄنہٕ مٹکہٕ تُلان، اَمہِ پتہٕ تٔمۍ سٕے صاحبس نِش گژھان، ییٚمِس یہِ زٔمیٖن مٔلۍ ٲسٕن ہیٚژمٕژ۔ مال چھُنہٕ میون، مےٚ چھُ یہِ پگاہ پکڑ، مےٚ چھُ یہِ پگاہ سوال، اَمیُک حقدار چھُکھ ژٕے، ژٕے چھُکھ اَتھ کٕنن وول۔ سُہ وَنان تورٕ، نہ، اَمیُک حقدار چھُکھ ژٕے، اَمیُک حقدار چھُس نہٕ بہٕ۔ اتقوا اللہ، سُہ تہِ تَتہِ کھوژان پروردگار، یہِ تہِ تَتہِ کھوژان پروردگار۔ تِمن تہٕ اَسہِ فرق۔ تِم ٲسۍ وَنان تَتہِ، نہ، ہُہ اوس دَپان، میون نہٕ کِہیٖنۍ، یہِ اوس دَپان، میون نہٕ کِہیٖنۍ۔ أسۍ کیٛاہ وَنان؟ ہُہ تہِ میون، یہِ تہِ میون، یہِ تہِ میون۔ اتقوا اللہ، کھوژ پروردگارس۔ مسلہٕ آو واتناونہٕ حضرت داؤد علیہ الصلوۃ والسلام۔ داؤد علیہ الصلوۃ والسلامن کوٚر فٲصلہٕ، دوٚپنکھ، تۄہہِ چھا اولاد؟ اہن حظ۔ أکِس چھُ نیٚچوٗ، بیٚیِس چھِ کوٗر۔ فرمووُن کیٛاہ؟ انکحوا الغلام جاریہ، کٔرِو تِمن پانہٕ ؤنۍ نکاح، یُس یہِ مال، یُس یہِ خزانہٕ، یُس یہِ سۄنُک مٹکہٕ، یہِ کٔرِو تِمنٕے حوالہٕ، یہِ کٔرِو تِمنٕے پٮ۪ٹھ خرٕچ، یہِ تَتہِ بچہِ سُہ کٔرِو خٲرات، سُہ کٔرِو صدقہٕ۔ وَنُن چھُ مُسلمانو تَتہِ اوس کھوژُن پروردگارس، مگر ییٚتہِ چھُ کمٕے پہمتھ مُسلمان۔ اتقوا اللہ، از تہِ کھوٗژِ پروردگارس۔ ادٕ چھُ ژٕ وٕچھکھ، ہے ڈیکوریشن چھُ، ژٕ وٕچھکھ، ہے ییٚتہِ ہاو باو چھُ وٕنکیٚن، ہے سٲری چھِ جمع گٔمٕتۍ، ییٚتہِ کیٛاہ کھوژُن، ییٚتہِ کیٛاہ اتقوا اللہ، نہ کھوٗژِ زِ پروردگارس۔ پتہٕ اوس دوٚیِم آیت تلاوت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسۍ بیان کران، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ وخلق منها زوجها۔ وۄنۍ گٔے تمام، تُہۍ کم چھِو، مُسلمان چھِوا، غٲر مُسلِم چھِوا، کیٛاہ چھِوا؟ یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ اے مومنو، اے مسلمانو، اے غٲر مُسلِمو، یِم چھِو تہٕ تِم، کھوٗژِو تٔمِس رب العالمینس، یِم تُہۍ أکِس نفسس نِش کٔرنو پٲدٕ، آدم علیہ الصلوۃ والسلام۔ آدمس نِش کٔرۍ أسۍ ربن پٲدٕ۔ وخلق منها زوجها۔ آدم تھوم نہٕ کُنُے زوٚن، آدمس نِش آیہِ یِہٕنٛز گرٕ واجٮ۪نۍ حوا علیہا السلام۔ وبث منهما رجالا كثيرا والنساء۔ ہے، پتہٕ روٗدۍ نہٕ یِم زٕ بٲژ پتہٕ زٕے کینٛہہ، پتہٕ کٔرِن یِمن دۄن نِش واریاہ مرد تہٕ زنہِ پٲدٕ، یعنی أسۍ۔ دیُت وۄنۍ رۄبن اِشارٕ کمیُک؟ کُنُے زوٚن نہٕ، نکاح، نکاح، نکاح۔ دوٚیِم اِشارٕ، دوٚیِم اِشارٕ۔ سون اصل چھُ اکوے، سون روٗٹ چھُ اکوے، حضرت آدم علیہ الصلوۃ۔ مۄکلیو وۄنۍ، بہٕ چھسے ہُمہِ خاندان، مےٚ چھُے میٖر خاندان، مےٚ چھُے بٹ خاندان، مےٚ چھُے غنی خاندان، مےٚ چھُے شاہ خاندان، مےٚ چھُے صدیق خاندان۔ مۄکلے خاندان لڑٲے۔ خاندان لڑٲے اوس ژُوان ابو جہل، خاندان لڑٲے اوس کران ابو لہب۔ ہاو باو، حسب نسب، رنگ نسل، اتہِ اوس مقام دورِ جاہلیتس منٛز، مگر تتھ چھُے تباہ، تتھ چھُے، سُہ چھُے کوٚرمُت صاف نبی علیہ الصلوۃ والسلامن حجۃ الوداع کِس موقعس پٮ۪ٹھ۔ 150 صحابہٕ صٲبن کوٚرُکھ اعلان، صحابہ، عربہٕ کِس چھنہٕ عجمہٕ کِس پٮ۪ٹھ فضیلت، عجمہٕ کِس چھنہٕ عربہٕ کِس پٮ۪ٹھ فضیلت، جنوب کِس چھنہٕ شمال کِس پٮ۪ٹھ فضیلت، کرٛہنِس چھنہٕ سفیدس پٮ۪ٹھ فضیلت، سفیدس چھنہٕ کرٛہنِس پٮ۪ٹھ فضیلت۔ تمام ہِوی بیان کٔرمٕتۍ محمد رسول اللہ۔ گٔے غلطی ابو ذر غفاری۔ اے کرٛہنہِ ماجہِ ہٕنٛدِ کرٛہنہِ گوٚبرا۔ اللہ اکبر۔ واز پوٚرُس نبی رحمتن صلی اللہ علیہ وسلم۔ اے ابو ذر، جہالتٕکۍ آثار چھِ موجودٕے۔ ابو ذر غفاری سٕنٛز ییٚمہِ ساتہٕ سیرت أسۍ مطالعہ چھِ کران، صحابہٕ صٲبو منٛز چھکھ زیادٕ وصیت کٔرمٕژ کٔمِس؟ ابو ذر غفاری رضی اللہ تعالیٰ۔ اور پتہٕ چھُ معٲفی منٛگان حضرت ابو ذر غفاری رضی اللہ تعالیٰ۔ گوٚبرٕ مول وَنہِ مٔنٛزِم یٲرِس، سانہِ خاندانٕکۍ وٕچھزیو، أسۍ گژھو رَلٕنۍ پانہٕ ؤنۍ۔ یہ تو افسوس کی بات ہے۔ آز چھُ نوٚوُے کیٛاہ تام تماشا۔ خاندان گژھن پانہٕ ؤنۍ رَلٕنۍ، ستارہ باغنٕے گژھِ پانہٕ ؤنۍ رَلٕنۍ۔ یِم چھِ ہُم بَٹہٕ وٕچھان۔ کینٛہہ تہِ چھُ تِمن مذہب، تِم وٕچھن، تِمن چھُ مذہب، تِمن چھُ یہِ دیٖن، اَسہِ چھِ مُسلمان۔ مُسلمان کَمہِ آیہِ چھُ نکاح کران؟ مُسلمان کیٛاہ تھایہِ یاد؟ فرمانِ مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، تنکح المرأة لأربع، ژور چیٖز وٕچھِتھ یِوان نکاح کرنہٕ، اے مُسلمانا۔ لمالها، لجمالها، لحسبها، لدينها۔ مال وٕچھِتھ یِوان نکاح کرنہٕ، خوٗبصوٗرتی وٕچھِتھ یِوان نکاح کرنہٕ، خاندان وٕچھِتھ یِوان نکاح کرنہٕ، مگر دیٖن وٕچھِتھ تہِ چھُ یِوان نکاح کرنہٕ۔ اے مُسلمانا، میانہِ اُمتی، دیٖن وٕچھِتھ کٔرزِ نکاح، یہِ نکاح چھُ کامیاب۔ مُسلمانو کوٚر سِکَن سۭتۍ تہِ نکاح۔ تَتھ وَنو نکاح کینٛہہ، مطلب ریلیشن۔ مُسلمانو کوٚر غٲر مُسلمَن سۭتۍ تہِ خانٛدر۔ نبی علیہ الصلوۃ والسلامو کیٛاہ کوٚر بیان؟ دیٖن وٕچھ، دیٖن اسلام، بس، باقٕے نہٕ کینٛہہ۔ یُس نہٕ کٕہٕنۍ چھُ آز وٕچھان۔ وۄنۍ ییٚلہِ الغٲب آو تہِ کانٛہہ، مےٚ حظ چھُ کورِ کَرُن نکاح، لٔڑکہٕ کَمہِ آیہِ گوٚژھ آسُن؟ دیٖندار۔ گۄڈٕ کیٛاہ چھُ یِوان؟ دیٖندار گوٚژھ آسُن۔ مکان، اہن حظ، آسنُے گژھِ۔ کینٛہہ نہ حظ چھُنہٕ، دیٖندار تہٕ لٔڑکہٕ چھُ اَصٕل، اَسہِ کیٛاہ مکانَس کَرُن؟ اچھا، کماوان کوتاہ؟ کینٛہہ نہ حظ چھُنہٕ پرواے۔ مسجدِ منٛز حظ پرو نکاح، کینٛہہ نہ حظ چھُنہٕ پرواے۔ فلٲنۍ مولوی صٲب حظ اَنون نکاح پرنہٕ خٲطرٕ۔ مے اَنن، مثال۔ آز چھُکھ وعدٕ کران۔ ہے، بہٕ حظ کرٕ ہن سٲری حقوٗق ادا۔ کورِ مول تہِ وَنان، یہِ نہ حظ چھُنہٕ مےٚ زامتُر، یہِ گوٚو مےٚ نیٚچوٗ۔ گوٚبرٕ مول تہِ وَنان، یہِ نہ حظ گٔے مےٚ نۄش، یہِ گٔے مےٚ کوٗر۔ مگر بیان کران ذاتِ ذوالجلال حضرت اللہ۔ ہنٛگہٕ تہٕ منٛگَے ٲسۍ نہٕ ترٛیٚیِم آیت تلاوت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ ہے مسلمان، ہے وعدٕ کرن والیا، یہِ کیٛاہ لیکھِتھ ہٮ۪تھ؟ سند عقد نکاح۔ بہٕ چھُس وعدٕ کران۔ رۄب چھُ یہِ بیان کران، وقولوا قولا سدیدا۔ نہ پگاہ دٔلیٖل آسہِ بدل۔ نہ معموٗلی غلطی پٮ۪ٹھ پانہٕ ؤنۍ چپاتھ وٲلِو۔ نہ معموٗلی غلطی پٮ۪ٹھ پانہٕ ؤنۍ لیٚکھہٕ ژٲرِو۔ نہ معموٗلی غلطی پٮ۪ٹھ یہِ کلام، یہِ پنُن مسلہٕ وانہٕ پتہٕ وانہٕ بٲگرٲیِو۔ نہ، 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 نہ۔ آسہِ، گژھِ پانہٕ ؤنۍ ڈِفرنس آف تھاٹ، کہِ پانہٕ ؤنۍ اختلاف گٔژھِتھ بٲژن دۄن، اتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ اختلاف کوٚر عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کٔمِس سۭتۍ؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ دۄہ کوٚرُس بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، عائشہ، مےٚ چھُ فکرِ تران، ژٕ کر چھکھ مےٚ رٲضۍ آسان، ژٕ کر چھکھ مےٚ ناراض آسان؟ مولوی صٲب، تتہِ چھا ناراضگی تہِ ٲسمٕژ گژھان؟ ہاں، تتہِ اوس گژھان ناراضگی۔ عائشہ، مےٚ چھُ فکرِ تران، ژٕ کر چھکھ مےٚ رٲضۍ آسان، ژٕ کر چھکھ روشن رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھِو پانہٕ ؤنۍ کیٛاہ گوٚژھ بٲژن دۄن، کیُتھ کردار گوٚژھ پانہٕ ؤنۍ آسُن۔ تِمن اوس عادت مبارک، عائشہ رضی اللہ تعالیٰ عنہا، سۄ ییٚلہِ قسم ٲس ہاوان، سۄ ٲس ونان، لا ورب محمد، مےٚ چھُ محمد صٲبنِس رۄبہٕ سٕنٛز زٔدری۔ شاباش۔ قسم کٔمۍ سُنٛد ہاوان؟ اللہ تعالیٰ سُنٛد۔ مگر سۭتۍ کیٛاہ چھِ فرماوان؟ مےٚ چھُ محمد صٲبنِس رۄبہٕ سٕنٛز زٔدری۔ مگر عائشہ، ژٕ چھکھ منٛزٕ ونان، لا ورب ابراہیم، مےٚ چھِ ابراہیم سٕنٛدِس رۄبہٕ سٕنٛز زٔدری۔ مےٚ چھُ أتھۍ نَسٕے فِکرِ تران، ژٕ چھکھ ناراض گٔمٕژ جناب محمد رسول اللہ۔ پتہٕ چھُ ابو داؤد کتاب الادبس اندر آمُت واقعہ، ابو بکر صدیق رضی اللہ تعالیٰ عنہ اوس نیٚبرٕ کنہِ، دوٚپُن، بہٕ گژھٕ پننہِ کورِ نِش۔ أنٛدرٕ کنہِ چھِ عائشہ تھدِ تھدِ کلام کران نبی علیہ الصلوۃ والسلامس سۭتۍ۔ ابو بکر صدیق ژاو اندر، راوی چھُ بیان کران، ییٚمہِ آیہِ تُلُن اتھٕ تھوٚد، اتھٕ ہیوٚتُن تُلُن، رُکو جناب محمد رسول اللہ۔ پتہٕ ییٚلہِ درٛاو ابو بکر صدیق رضی اللہ تعالیٰ عنہ، دوٚپُن، وٕچھ میٲنۍ کوٗر، یہِ کَمہِ آیہِ چھِ میٲنِس پیغمبر صٲبس سۭتۍ کلام کران؟ اوس بٲژن دۄن پانہٕ ؤنۍ معاملہٕ، ژٕ کُس تہٕ بہٕ کُس؟ تھٲرڈ پٔرسن کُس گوٚو؟ مگر ابو بکر صدیق رضی اللہ تعالیٰ عنہ درٛاو، درٛاو۔ عائشہ ہس بیان کران محمد رسول اللہ۔ عائشہ، وٕچھ تہٕ مےٚ کَمہِ آیہِ کوٚرمَے دِفاع۔ اللہ اکبر۔ اکھ مرد چھُ آسان، اکھ مرد، اکھ خاوند چھُ پننہِ خاندارنہِ ہُنٛد ڈِفینڈر، دِفاع کران، دِفاع۔ تھٲرڈ پٔرسن ٲسۍتن ابو بکر صدیق رضی اللہ تعالیٰ۔ پتہٕ گوٚو واریاہ ٹایم، آو ابو بکر صدیق رضی اللہ تعالیٰ عنہ، اتہِ وٕچھِن پانہٕ ؤنۍ بٲژ زٕ اسان تہٕ گِنٛدان۔ عائشہ رضی اللہ تعالیٰ عنہا اسان تہٕ گِنٛدان جناب محمد رسول اللہ صلی اللہ علیہ وسلم دروازس پٮ۪ٹھٕ دِژٕن کرٛٮ۪کھ۔ دوٚپُن، اے میانہِ پیغمبر صلی اللہ علیہ وسلم، ییٚلہِ تَمہِ دۄہ آیوس، تَمہِ دۄہ گٔیوس بہٕ تُہنٛزِ لڑایہِ منٛز شریٖک۔ آز کر تم پننہِ خوشی منٛز شریٖک، یا رسول اللہ صلی اللہ علیہ وسلم۔ أکہِ بٲژن دۄن پانہٕ ؤنۍ تو تو میں میں گٔژھِتھ۔ مگر ژےٚ کیٛاہ کوٚرہے بیان؟ سۄ خاتوٗن۔ إذا صلت المرأة خمسها۔ پانٛژھ وقت نماز پرن واجٮ۪نۍ، رمضان چہِ روزٕ تھاون واجٮ۪نۍ، مسلمانو پننِس حیس حفاظت کرن واجٮ۪نۍ، وأطاعت بعلها، پننِس خاندارس اطاعت کرن واجٮ۪نۍ، جنتٕکۍ ٲٹھوے دروازٕ ترٛایہِ یَلہٕ پروردگار۔ گژھ اے میٲنۍ بندی، یپٲرۍ خۄش گژھی گژھ داخلِ جنت۔ ابو بکر صدیقن کوٚر سوال رضی اللہ تعالیٰ عنہ، دوٚپُن، مےٚ ؤنِو جنتس کٔژ دروازٕ؟ فرمووُس، جنتس چھِ ٲٹھ دروازٕ۔ آسیا کانٛہہ خۄش نصیٖبا ییٚمِس ٲٹھوٕنی دروازو کِنۍ گژھِ آلو یا رسول اللہ صلی اللہ علیہ وسلم؟ ابو بکر، ژٕ چھُکھ تِموٕے منٛز، یعنی ییٚمِس ٲٹھوے دروازو کِنۍ گژھِ۔ ویڈیو چھُ لٔگِتھ، واتہِ میٲنۍ آواز میانٮ۪ن بیٚنٮ۪ن تام، سانٮ۪ن ماجن تام۔ یِہے بشارت دِژٕکھ تٔمِس خاتوٗنہِ، ییٚمِس منٛز یِم ژور کوالٹی آسن۔ یۄس پانٛژھ وقت نماز آسہِ پران، یۄس صرف رمضان چہِ روزٕ آسہِ تھاوان، پننِس حیاہس آسہِ حفاظت کران، پننِس شرمگاہس آسہِ حفاظت کران، خاندار سٕنٛز آسہِ اطاعت کران، جنتٕکۍ ٲٹھوے دروازٕ ترٛایس یَلہٕ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ مگر یہِ کر چھُ مسلمان؟ یہِ تَرِ نہٕ تٔمۍ سٕے فِکرِ، ییٚمہِ کوٚر یہِ حدیث مبارک، یُس مسجد آسہِ آمُت، یۄس مسجد آسہِ گٔمٕژ، یۄس مولوی صٲبَس نِش آسہِ گٔمٕژ، یۄس مفتی صٲبَس آسہِ سوال کران، یِتھ کٔنۍ تَتہِ ٲسۍ صاحب صٲب سوال کران، صاحب صٲبَن ہٕنٛز کورِ آسہٕ سوال کران، عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، اَسہِ چھُ کرُن نکاح، اَسہِ وَن تہٕ اَسہِ کٕم حقوٗق چھِ پننِس خاندارَس سۭتۍ؟ تَتہِ اوس سوال گژھان۔ تَتہِ ٲسۍ سوالات گژھان، اَسہِ ہیٚچھناو حظ، اَسہِ کم حقوٗق، اَسہِ کیٛاہ پَرُن، پننِس بٲژَس نِش گژھُن، اَسہِ کم کلمات پَرٕنۍ یا رسول اللہ۔ تَتہِ ٲسۍ یِم مسلہٕ ہیٚچھان مُسلمان۔ کٔمۍ تام دیُت وُنۍ اَسہِ پٔتۍ کِنۍ جواب، دوٚپُن، اَمہِ سۭتۍ چھِ نسل گژھان محفوٗظ۔ کۄس سٲنۍ نسل؟ دِیِو مغربس کُن نظرا، دِیِو ویسٹس کُن نظرا۔ تَتہِ کیٛاہ؟ تَتہِ چھُ سۄ تہِ اکھ ذُریتا، تِمن نہٕ پَیی مول کُس، تِمن نہٕ پَیی پیرنٹیج کیٛاہ۔ ہاں، أسۍ مُسلمان، أسۍ کۭتیٛاہ خۄش نصیٖب۔ اَسہِ کِژھ نعمت دِژمٕژ پروردگارن، حفاظت نسل۔ اگر یژھان چھُکھ پنٕنۍ ذُریت بچاوٕنۍ، اگر یژھان چھُکھ پنٕنۍ بُنیاد وٕنکیٚن کھڑا کرٕنۍ، نکاح کر مُسلمانا، مگر گۄڈٕ سونٛچ مےٚ کُس نکاح پزِ کرُن۔ گۄڈٕ سونٛچ مےٚ کُس نکاح پزِ کرُن۔ بچہِ سٕنٛز تربیت چھِنہٕ گژھان شروٗع سیکنڈ کلاسس تہٕ تھٲرڈ کلاسس منٛز، یہِ تہِ کٔرۍ زِ دٮ۪ماغہٕ منٛز نٮ۪بر۔ چھُنہ اکثر ونان، وۄنۍ ترٛاوَن بہٕ بچہِ سکوٗل، پتہٕ آسہِ 4 بجہِ اورٕ یِوان، پتہٕ سوزان درسگاہ، شامس گوٚو مسجد، پتہٕ گوٚو یِتھ کٔنۍ، پتہٕ گٔے ہوم ورک، أمِس گژھِ اَمہِ سۭتۍ تربیت۔ نہ، یہِ چھُنہٕ 4 وُہرِس گژھان، 5 وُہرِس گژھان کینٛہہ، تربیت چھِ گژھان ییٚتنَس۔ یہِ چھِ نکاح وِزِ گژھان۔ أکِس عٲلمہٕ سُنٛد ناو آسہِ تۄہہِ بوٗزمُت، حضرت عبداللہ ابن مبارک رحمۃ اللہ۔ عبداللہ ابن مبارک پٔرۍزیو تُہۍ، چھُنہ گوٗگل وغیرہ، نیٹس پٮ۪ٹھٕے چھُو راتس دۄہس آسان، کُنہِ ساتہٕ وٕچھِو تُہۍ، سٔرٕچ کٔرِو حضرت عبداللہ ابن مبارک رحمۃ اللہ علیہ۔ بہٕ نِمہٕ کمٕے 5-10 مِنٹ، مےٚ چھِ پتہ تۄہہِ گوٚو لیٹ۔ عبداللہ ابن مبارک رحمۃ اللہ علیہ، وٕچھ عٲلِم کیٛاہ چھُ اوسمُت۔ ملکہ زبیدہ گٔے خاندارِنۍ کٔمِس؟ ہارون رشیدس۔ ہارون رشید چھُ بادشاہ۔ ہارون رشیدس نِش چھِ بِہِتھ ملکہ زبیدہ پننِس محل خانس منٛز۔ نیٚبرٕ گوٚو شور، نیٚبرٕ گوٚو کرٛٮ۪کہٕ ناد۔ ملکہ زبیدہ چھِ اکھ عظیٖم خاتوٗنہ گُزریمٕژ، ییٚمۍ پننِس لاگتس پٮ۪ٹھ مکس منٛز نہر بناونو۔ ییٚمہِ ساتہٕ حاجن ٲس مکس منٛز تریشہِ ہٕنٛز پرابلم گژھان، پنٕنۍ لاگت، پنُن مال، پنُن جائیداد چھِ کران یِہوٚے ملکہ زبیدہ، اکھ عظیٖم خاتوٗن۔ اللہ تعالیٰ سٕنٛز رحمت ٲسِن أمِس خاتوٗنہِ پٮ۪ٹھ۔ اور تمہِ نہرِ ہٕنٛدۍ آثار چھِ وٕنکٮ۪ن تہِ موٗجوٗد تتہِ۔ یُس گوٚمُت آسہِ، تٔمۍ آسہِ وٕچھمُت۔ ملکہ زبیدہ چھِ پننِس محلس منٛز بِہِتھ، نیٚبرٕ کِنۍ گوٚو شور، أمۍ دِژ دارِ کِنۍ نظر، لُکھ درٛامٕتۍ۔ دٔلیٖل کیٛاہ؟ شور کمیُک؟ لُکو دیُت جواب، اے ملکہ، تۄہہِ چھنا پتہ، آز گژھِ شہرس منٛز دٲخل اکھ عظیٖم بُزرگ، عظیٖم عالم دیٖن، حضرت عبداللہ ابن مبارک رحمۃ اللہ۔ تۄہہِ منٛز کٔمِس نہٕ شوق سٲنۍ شُرۍ گژھن عالم بنٕنۍ؟ سارنٕے چھا؟ بنٲوِنکھ عالم پروردگار، علمہٕ وٲلۍ بنٲوِنکھ پروردگار، فہمہٕ وٲلۍ بنٲوِنکھ پروردگار۔ عبداللہ ابن مبارک حظ چھُ یِنہٕ وول۔ أسۍ درٛاے ویلکمس، أسۍ درٛاے خوش آمدیدس۔ اچھا، ملکہ زبیدہ چھُ وٕچھان، اورٕ ژاو عبداللہ ابن مبارک رحمۃ اللہ علیہ۔ لُکھ چھِ مالہٕ ترٛاوان، لُکھ چھِ تحائف ہٮ۪تھ یِوان، اکھ چھُ اکھ تحفہٕ انان، بیٛاکھ چھُ بیٛاکھ تحفہٕ انان۔ ملکہ زبیدہ چھُ ہارون رشیدس ونان، ہارون رشید، ھذا واللہ ملک، واللہ ژٕ نہ چھُکھ نہٕ بادشاہ، بادشاہ چھُ حضرت عبداللہ ابن مبارک رحمۃ اللہ۔ بظٲہِر ژٕ چھُکھ لُکن ہٕنٛدٮ۪ن کلن پٮ۪ٹھ حکوٗمت کران، مگر لُکن ہٕنٛدٮ۪ن دِلن پٮ۪ٹھ چھُ حکوٗمت کران حضرت عبداللہ ابن مبارک رحمۃ اللہ۔ وۄنۍ کیُتھ عٲلِم چھُ یہِ اوسمُت؟ یہِ چھُ ہنٛگتہٕ منٛگٕے عٲلِم بنیومُت۔ وٕچھِو بُنیاد أہٕنٛز۔ یِہوٚے عبداللہ ابن مبارک، أمِس اوس مٲلِس ناو مبارک۔ وٕچھ عٲلِم کِتھ کٔنۍ نیران گرن منٛز، وٕچھ عٲلِم کِتھ کٔنۍ اُبران سانٮ۪ن گرن منٛز۔ یِہوٚے چھُ بُنیاد نکاح۔ مبارک اوس دٲن باغس رٲچھ آسان، مٔزوٗرۍ کران۔ دۄہا بنیو یِہوٚے مبارک، أمِس چھُ دٲن باغُک مٲلِک یِوان۔ ہے مبارک، پٔژھۍ آے، مہمان آے، اَن دٲن زٕ ترٛےٚ وٲلِتھ، کھیاوُکھ مہمان، کر مہمان نوٲزی۔ مبارک کھوٚت جل جل کُلِس، أمۍ وول دٲن، دٲن درٛاو، یہِ اوس کھٹا، یہِ اوس نہٕ برابر پپیومُت۔ دوٚپنس بدل اَن۔ مبارک کھوٚت بیٚیہِ کُلِس، وولُن دٲن، یہِ درٛاو کھٹا، یہِ درٛاو ژوٚک۔ فرموس نہ بیٚیہِ کھس، أمۍ وول بیٚیہِ، یہِ درٛاو کھٹا، یہِ درٛاو ژوٚک۔ دٲنہٕ باغُک مٲلِک چھُس وَنان، ہے، ییٖتیٛاہ تہٕ تیٖتیٛاہ ؤری، ییٖتیٛاہ تہٕ تیٖتیٛاہ رٮ۪تھ گٔیی میٲنِس یَتھ باغس ژےٚ رٲچھدٔری کران، ژےٚ چھُے نہٕ وُنہِ تہِ پتہ کُس دٲن چھُ مۄدُر تہٕ کُس دٲن چھُ ٹیوٚٹھ؟ مبارک رحمت اللہ علیہ چھُ جواب دِوان، ہے میانہِ مالک، ہے ییٚمہِ باغہٕ کہِ مالک، مےٚ کتہِ چھُ یوٗتاہ طاقت؟ بہٕ کتہِ چھُس یوٗتاہ حقدار؟ بہٕ چھُس مٔزوٗر، بہٕ چھُسے قسم کھٮ۪وان، مےٚ چھےٚ رۄبہٕ سٕنٛز أدری، وُنیُک تام نہٕ مےٚ چانہِ باغہٕ منٛز اکھ دٲن تہِ چھُ کھیوٚمُت۔ مُتٲثِر گوٚو دٲنہٕ باغُک مٲلِک، زبردست مُتٲثِر۔ کینٛہہ دۄہ چھُ گُزران، اے مُبارک، مےٚ چھُے کورِ کرُن نکاح، مےٚ دِکھ نا مشورٕ؟ دوٚپنس، اے میانہِ مٲلِک، بہٕ مٔزوٗر تہٕ مےٚ سۭتۍ کیٛاہ مشورٕ؟ دوٚپنس، ژٕ چھُکھ نا دیٖندار؟ ہاے ہاے، ژٕ چھُکھ نا امانت دار؟ مےٚ دِ مشورہ۔ دوٚپنس، میون مشورٕ بوزکھٕ؟ یہوٗدٮ۪ن ییٚلہِ خانٛدر آسان کرُن، نصرانٮ۪ن ییٚلہِ خانٛدر آسان کرُن، تِم وٕچھان مال کوتاہ میلہِ، تِم وٕچھان حُسن کوتاہ، تِم وٕچھان خوٗبصوٗرتی کوتاہ۔ ییٚلہِ مُسلمانس آسہِ نکاح کرُن، تِم چھِ وٕچھان دیٖن کوتاہ۔ مٲلِک چھُس وَنان، مُبارک، مےٚ نَے ژےٚ ہیوٗ دیٖندارٕے وٕچھمُت، کر میانہِ کورِ سۭتۍ نکاح۔ پننہِ کورِ سۭتۍ چھُس نکاح کران یہِ صاحب، اور أمۍ سٕے کورِ سۭتۍ نکاح کرنہٕ پتہٕ امہِ باغُک مٲلِک بنان مُبارک۔ یِمنٕے دۄن بٲژن نِش زاو حضرت عبداللہ ابن مُبارک رحمۃ اللہ۔ عٲلِم کتہِ یِوان؟ یہ بنیاد ہے، یہ بنیاد ہے، یہ بنیاد ہے مسلمان۔ اگر ییٚتہِ چھِ بدقسمتی سے فارملٹی، توتہِ چھُ مُبارک یتھ جماعتس یا مُبارک أمِس میٲنِس بٲیِس تہِ، توتہِ گوٚو یہِ جلدی وٲتِتھ۔ 2 دۄہ برونٛہہ، 3 دۄہ برونٛہہ چھُس بہٕ أکِس جایہِ، نکاح اوسُکھ مےٚ ٹایم تھوٚومُت یِہوٚے۔ بہٕ چھُس وَنان، یہِ چھُ فارملٹی، باقٕے نہٕ کینٛہہ۔ فارملٹی بنیومُت، الا ماشاء اللہ۔ ہے، مغرب پتہٕ حظ چھِ نکاح پرٕنۍ 6:30، 25 مِنٹہِ کم 7 اوس تَمہِ ساتہٕ مغرب۔ 6:45 حظ گژھنَے ژےٚ آسٕنۍ، ژےٚ حظ آسنَے تَمہِ ساتہٕ نکاح کاکد لیکھمٕتۍ مولوی صٲب۔ 6:45 نہٕ کینٛہہ، 8:45 چھُ یِوان مہراز۔ 2 گنٹہٕ پتہٕ۔ تِمن باسہِ نہٕ 2 گنٹہٕ کِہیٖنۍ، مگر مےٚ باسہِ، میانہِ خٲطرٕ چھُ وقت قۭمتی، تُہنٛدِ خٲطرٕ تہِ آسہِ۔ بہٕ چھُس نہٕ وَنان صرف میانہِ خٲطرٕ، تُہنٛدِ خٲطرٕ تہِ آسہِ، مگر تِہنٛدِ خٲطرٕ اوس نہٕ کینٛہہ۔ 8:45 بجے پتہٕ تہِ چھُ یِوان، یُس نا وۄنۍ أمِس لڑکہٕ سٕنٛدِ طرفہٕ اوس صاحبِ مٲلِک، مولوی صٲب، ژےٚ چھُتھ تھٲومٕتۍ نکاح کاکد لیکھِتھ؟ مےٚ چھِ، بہٕ کتہِ حظ پیارٕ ہا وۄنۍ تۄہہِ، تۄہہِ چھو فرصت واریاہ، مےٚ ما چھِ تیٖژاہ۔ ہے مولوی صٲب، قرآنِ مجیدس منٛز چھُ نا رۄب وَنان، "إن الله مع الصابرين"۔ مےٚ چھُ تہِ ووٚنُن مُصیٖبت زدس، اَسہِ کتہِ ووٚنُن؟ تٔمۍ ووٚن مُصیٖبت وِزِ ٲسۍزیو صبر کران۔ مطلب، تُہۍ وٕچھِو، کوٚت چھِ سٲنۍ حالت۔ ایک تو چوری، اوپر سے سینہ زوری۔ لہذا کٔرِتھ مُسلمانو، یہِ خطبہ نکاح یہِ مہٕ بنٲیِو فارملٹی، پٔرِو مسجدن منٛز، پٔرِو نکاح، اعلانیہ پٔرِو نکاح، مگر پتہٕ گوٚژھ آسُن یہِ ہمیشہِ تی، "وقولوا قولا سدیدا"۔ پتہٕ روٗزِو پٔزیٲرۍ، انشاءاللہ رۄب لیکھِ اَسہِ پٔزیارن منٛز، انشاءاللہ، انشاءاللہ۔